اچھا، وۄنۍ اگر سٲنۍ کشمیٖرٕکۍ طلاب چھِ دیٖگر ریاستن منٛز وٕنکیٚنس زیر تعلیٖم، تِمو کیٛاہ کوٚر؟ ؤنِو حظ، کُس حظ طالب علم اوس، کُس حظ کشمیٖرُک روٚٹوٗن تۄہہِ، کُس حظ، بلکہِ تِمو ماجو بیٚنیو طور کوٚر پانہٕ بیان یہِ کہِ یُس سا کشمیٖرٕچ اَسہِ عزت تہٕ آبروٗ چھِ دِوان، سٲنۍ خدمت گُزٲری چھِ کران، اَسہِ چھُ احترام کران، اَسہِ چھُ وِدآوُٹ اینی کاسٹ، مطلب، کھٮ۪ن فراہم کران، اَسہِ چھُ میٚژ فراہم کران۔ یہِ ہسا چھُ انتہٲیی مہمان نوٲزی ہُنٛد انداز کشمیٖرس منٛز یِوان لبنہٕ۔ وۄنۍ اگر ییٖژ کوٗشِش کٔرِتھ وقتٕچ حکوٗمت ناکام روٗز اتھ رُکاونس منٛز، اتھ منٛز کیٛاہ چھُ قصوٗر کشمیٖر کِس جوانس یا کشمیٖر کِس انسانس یا کشمیٖر چہِ ماجہِ بیٚنہِ، یِم سٲنۍ طلاب وٕنکیٚنس دیٖگر ریاستن منٛز ہندوستان کٮ۪ن پران چھِ؟ مےٚ چھُ حیف ہندوستان کِس اتھ حکوٗمتس پٮ۪ٹھ یِوان کہِ یِم چھِ یِمن یونیورسٹین منٛز آے کشمیٖرٕکۍ طلاب زخمی کرنہٕ، اور یہِ چھُ یِوان وننہٕ کہِ یہِ ہسا گوٚو انسیڈنٹ کشمیٖرس منٛز، یہِ ایکسیڈنٹ گوٚو کشمیٖرس منٛز۔ کیٛاہ امیُک مقصد چھا یِم سٹوڈنٹ تتہِ ٲسۍ یونیورسٹی منٛز، یہِ کوٚرا تِموٕے تیٚلہِ؟ تِمے ٲسا تمہِ وقتہٕ تتہِ تہِ موٗجوٗد، ییٚتہِ تہِ موٗجوٗد، تِمو دِتۍ یِم واقعات انجام۔ بڑٕ لہذا حکوٗمتس چھُ گُزٲرِش ییٚتہِ کرنٕچ ضروٗرت کہِ یہِ ہیٚکہِ نہٕ اکھ انسان کٔرِتھ خصوٗصیت سان یُس اسلامُک پیروکار آسہِ، تِکیازِ سون پیغمبر چھُ آمُت تزکیہ نفس خٲطرٕ مبعوث کرنہٕ۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ ہُنٛد زُو پامال کٔرِتھ کِہیٖنۍ، أسۍ ہٮ۪کو نہٕ کٲنٛسہِ ظُلم و بربریت کٔرِتھ کِہیٖنۍ، بلکہِ أسۍ چھِ یِمن ساتھ دِوان کہِ اتھ گژھِ تحقیق گژھٕنۍ اور یِم ظٲلِم چھِ تِم گژھن کیفرِ کردارس تام جلد از جلد واتناونہٕ یِنۍ۔